السلام علیکم۔ أزکِس یتھ ویڈیوس منٛز ہاوو تۄہہِ کِتھ کٔنۍ بناوو أسۍ رُوانٛگن ہَچَن پاوڈر تہٕ تھاوو أسۍ یہِ پرزرو کٔرِتھ واریاہس ٹایمس، تہٕ بیٚیہِ بناوو أسۍ اکھ خاص دال یتھ سۭتۍ أسۍ ماز تہِ ترٛاوو۔ وۄمید چھِ زِ تۄہہِ یِیوٕ أزیُک ویڈیو پسنٛد۔ پٔکِو کرو جلدی جلدی شروع۔ اَسہِ آسہٕ تھامژٕ یِم رُوانٛگن ہَچہِ یتھ پَلوَس پٮ۪ٹھ تاپس، یِم چھِ وۄنۍ ہۄچھمَژ تہٕ یہِ چھِ أسۍ گَری ہۄکھٕ سیُن تھاوان، پَتہٕ چھِ أسۍ وَنٛدَس منٛز یِہوٚے استعمال کران۔ تہٕ أتھۍ سۭتۍ تہِ چھِ یِم وانٛگن ہَچہِ تہِ، بیٚیہِ چھِ یِم زٕ ترٛےٚ قٕسٕم رازما۔ رازما تہِ چھِ أسۍ ہۄکھنٲیِتھ تھاوان، پَتہٕ چھِ أسۍ وَنٛدَس منٛز یِم استعمال کران۔ تہٕ یَتھ ٹھیلَس منٛز تہِ چھِ یِم اَلہٕ ہَچہِ تہٕ وانٛگن ہَچہِ اَسہِ تھامژٕ۔ تہٕ یَتھ ٹھیلَس منٛز تہِ چھِ یِم ہارِ رازما۔ تہٕ یِمن چھُ واریاہ مَزٕ گژھان، رازما دال چھِ یِمن زبردست بَنان۔ تہٕ یَتھ سفید ٹھیلَس منٛز تہِ چھِ یِم رُوانٛگن ہَچہِ، صاف تہٕ شِفاف یِم رُوانٛگن ہَچہِ کَرہوکھ أسۍ وَنٛدَس منٛز استعمال۔ تہٕ ییٚتٮ۪ن ہاوو بہٕ تۄہہِ کہِ یِمن رُوانٛگن ہَچَن کِتھ کٔنۍ بَناوو أسۍ پاوڈر۔ تہٕ مےٚ نیوٗ یہِ ایئر فرٛایَر، اَمہِ کِس بانَس منٛز ترٛاوو أسۍ یِم رُوانٛگن ہَچہِ، تِکیٛازِ یِم چھِ نرمیمژٕ تھوڑا، یِم چھِ اَسہِ ترٛۄشہِ بَناونہِ۔ تُہۍ ہیٚکِو یہِ تایہِ پٮ۪ٹھ تہِ تھوڑا سا ترٛوٚش کٔرِتھ۔ تہٕ ایئر فرٛایَر اوس مےٚ گَری، تہٕ 1-2 مِنَٹ کَرہوکھ أسۍ یِم ییٚتھۍ پٮ۪ٹھٕے ترٛوٚش۔ یِم چھِ گۄڈٕنٮ۪تھ ترٛوٚش کَرٕنۍ ضروٗری، تِکیٛازِ پَتہٕ چھِ یِمَن پاوڈر بَنان اَصٕل۔ ییٚلہِ یِم ترٛوٚش گژھن تہٕ اَتھ چھِ اَسہِ بَناوُن یِم پاوڈر، تہٕ اَمہِ باپَتھ ترٛاوَکھ بہٕ یَتھ مِکسی جارَس منٛز یِم۔ مِکسی جارَس منٛز ترٛاونہٕ پَتہٕ تھاوٕ بہٕ اَتھ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ مِکسَر گرٛاینڈَر استعمال کٔرِتھ بَناوو أسۍ یَتھ پاوڈر۔ اگر نہٕ تۄہہِ مِکسَر گرٛاینڈَر آسہِ گَرِ، تُہۍ ہیٚکِو یہِ نیامہِ منٛز تہِ دٔگِتھ، اَتھ پاوڈر بَنٲیِتھ۔ وٕچھِو، اَتھ کِژھ مِہیٖن پاوڈر بَنے۔ تہٕ وۄنۍ چھِ اَسہِ یہِ بوتلہِ منٛز پھِرٕنۍ۔ أسۍ تھاوو یَتھ بوتلہِ منٛز یہِ پھِرِتھ تہٕ ہٮ۪کو أسۍ یہِ واریاہَس کالَس رَژھا رَژھا استعمال کٔرِتھ۔ وَنٛدَس منٛز ییٚلہِ تہِ اَسہِ سیُن آسہِ رَنُن، رَژھا رَژھا کٔڑ، اَکھ اَکھ چمچہٕ ترٛوو تٔتِس آبَس منٛز تہٕ پَتہٕ تھوٚو یہِ وَزناونہٕ باپَتھ، پَتہٕ چھُ یہِ ہُنان۔ تہٕ پَتہٕ چھِ أسۍ یَتھ ٹھوٗل ترٛاوان سۭتۍ، یا اگرے کانٛہہ تہِ سیُن ترٛاوو أسۍ، رَژھا رَژھا ترٛٲوٕس، واریاہ مَزٕ چھُ لَگان سِنِس۔ یَتھ أزکِس ویڈیوَس منٛز ہاوو بہٕ تۄہہِ، بہٕ بَناوٕ اَکھ خاص دال، یَتھ منٛز زَن بہٕ مۄنٛگ استعمال کَرٕ، مُسُر استعمال کَرٕ تہٕ بیٚیہِ دٮ۪ل تُلِتھ بیٛاکھ مۄنٛگ قٕسٕم استعمال کَرٕ۔ پریشر کُکرٕ کِس بانَس منٛز نیوٗ مےٚ آبہٕ لیٖٹر 1، یہِ تھوٚو مےٚ گیسَس پٮ۪ٹھ تہٕ یہِ دال چھَلو أسۍ گۄڈٕنٮ۪تھ اَصٕل پٲٹھۍ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ پریشر کُکرٕ کِس بانَس منٛز۔ تہٕ بیٚیہِ چھِ مےٚ یِم کینٛہہ ماز پھٔلۍ، ماز تھوٚو مےٚ گۄڈٕنٮ۪تھ چھٔلِتھ چھُکِتھ اَصٕل پٲٹھۍ، یہِ ترٛوو مےٚ أتھۍ دالہِ سۭتی۔ اَصٕل پٲٹھۍ رَلٲیِتھ کٔرِتھ ترٛاوٕ بہٕ یَتھ ییٚتٮ۪ن نوٗنہٕ چمچہٕ 1.5۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حِساب ترٛٲیِو تُہۍ۔ چھُس بہٕ ہاوان تۄہہِ ییٚتٮ۪ن سَہَل طریٖقہٕ دال بَناونُک۔ بیٚیہِ ترٛاوٕ بہٕ مرژٕوانٛگَن پاوڈر چمچہٕ 1، لیٚدرِ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر چمچہٕ 1.5، تہٕ بیٚیہِ ترٛاوہوس کینٛہہ رۄہنہٕ پھٔلۍ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ زیتوٗن تِلہٕ چمچہٕ 2۔ تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل ییٚتٮ۪ن استعمال کٔرِتھ۔ زیتوٗن تیٖل چھُ آسان صحتہٕ باپتھ واریاہ مُفیٖد۔ پٮ۪ٹھٕ تھاوٕ بہٕ اَتھ ڈَکھنہٕ۔ أسۍ دِمو یَتھ سٹیٖم، أسۍ پرٛارو یوٗت کال یَتھ 4 ٹُو 5 سیٖٹی نیرَن۔ 4 ٹُو 5 سیٖٹی لٔگتھٕے تُلو أسۍ پٮ۪ٹھٕ ڈَکھنہٕ تھوٚد۔ یہِ خاص ماز تہٕ دال چھِ تیار۔ أسۍ کھٮ۪مہون یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ۔ وۄمید چھِ زِ تۄہہِ تہِ آسن یِم ویٖڈیو سٲنۍ پسنٛد یِوان۔ لیکھان ٲسۍزیو کمنٹ سیکشنس منٛز کَتہِ پٮ۪ٹھ چھِ وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز۔